Cənab, qarı yasa, təkə suzum ya amvarcan sişeş, bavus lardan lardan, mədəb qapar peykəs maşı rıştı qarın. Cıvantım ya aqqat, cosukna manan, yut qormov rıştı, yut qormov rıştı, yitəy vünkəs vənyu, tigo qalan, yitəy patı vənyu, tigo mə, maman tıcım ya aqqat, man kəh manay bıca. Hekə hazmanak, tarif hazqarak kəh manı. Тай гасвы яд розын хамеш, ем мэнзим яр ти кя хрышты кур асы. Вучман ман кия чын нош, мяс пай пал цандыр хич кувар. Ма кя эм ча манун кия, мане сутай туареп карын, ем хакилтай фона спешти кирит. Юар кия эмерженси яс ме буланыч. Ем чизма хакхан фона спешт гасит, валы, тем чи ванан ачымаклавын кувар, аз дию трухла шрапи пенальти. مےٚ وَن تہٕ یِم 30 لچھ رۄپیہِ دِیا مول چون کیٛاہ مےٚ نسا چھُنہٕ باسان یہِ ہسا چھُ تۄہہِ غلط فہمی گٔمٕژ تِم نسا چھِنہٕ تِتھۍ پوٚز ووٚنُتھ ژےٚ تِم چھِنہٕ تِتھۍ یِتھ ژےٚ تِم ہایتھکھ تِم چھِ بدل تِمو وۄنۍ نٔوٕے خصلت اسہِ ہٲو رٮ۪تھ چھُ وُنہِ خانٛدرس گژھنٕے تِم چھِ ونان اسہِ دِیو پینلٹی سٲنۍ کوٗر مۄکلٲوُن اتھ کر فٲصلہٕ بہٕ دِمے نہٕ تیُتھ کال ییٚتہِ آنچہِ ہِلنہٕ بہٕ دِمے نہٕ اتھ زہر پیالہٕ ییٚتھی مےٚ دِ یتھ فٲصلہٕ کٔرِتھ اتھ رِشتس بوٗزتا نتہٕ غلط بہٕ ہیٚمہِ ہسا اوٚن اصل رِشتہٕ مے تِمن گیرنٹی حظ مے تۄہہِ ووٚنوٕ تمی وِزِ یہِ چھُ کوٗر اصل گرٕ چھُ اصل مےٚ کتہِ چھِ پتہ تِمو کیاہ کوٚر مےٚ چھُنہٕ تران سمجھی تۄہہِ چھو کیاہ تھانۍ غلط فہمی گٔمٕژ تِم چھِنہٕ تِتھۍ اہن حظ ژےٚ ونیوٕے مےٚ اصل رِشتہٕ تہِ یُس وُمبرِ تہٕ وٲنٛسن چلہِ تا روزِ قیامت نہ کہِ یہِ چانہِ رِشتہٕ یُس نہٕ یہِ ژورن دۄہن تہِ چلیو بہٕ چھُس دَپان ژٕ چڑاے بہٕ ہوٚٹ اچھا جِناب مےٚ ؤنۍ تو دٔلیٖل کیاہ مےٚ تٔر تو سمجھ وۄنۍ دِیوا تۄہہِ پٲزارٕے یوت مےٚ کِنہٕ فِکرِ تہٕ تٲروُم کیاہ ہے سۄ کوٗر ہسا چھے ونان مےٚ ترٲیِو بیوٚن نتہٕ دِیو مےٚ پنُن حِصہٕ یہِ مےٚ ییٚتہِ واتہِ پتہٕ گٔیے أسۍ تور منجکھ معٲفی وٲفی اسہِ دوٚپُکھ وَلہٕ یِن گرٕ وُنہِ نَے خانٛدرس رٮ۪تھ تہِ گوٚو الگ کتھ پٮ۪ٹھ نیرِ تورٕ ووٚنُے تِمو اسہِ نسا چھِنہٕ کوٗر تور سوزنی تُہۍ چھِو تَتہِ کٔمیٖن تُہۍ چھِو ہاپت تُہۍ چھِو ڈانہٕ بیٚیہِ کٔرِو کٲم سٲنۍ کوٗر مۄکلٲیِو اَسہِ سوٗزِو اورے کھُلنم بیٚیہِ سوٗزِو رۄپیس 30 لچھ پینلٹی بوٗزتھا تِمن وَن تہٕ دَپتکھ تُہۍ کیاہ چھُو یہِ وَنان وُنہِ نَے خانٛدرس رٮ۪تھ تہِ گوٚو نسا ژےٚ اوترے رۄپیہِ لچھ کھیٚشنہِ یتھ ژےٚ کتھ نیوٗتھ سُہ ژےٚ نیوٗتھس سُہ أتھۍ نیر تور گژھ تِمن پرٛژھ أسۍ گژھوے نہٕ وۄنۍ تور کینٛہہ تِمن وَن دَپُکھ اگر تۄہہِ کوٗر چھو مۄکلاوٕنۍ تیٚلہِ مۄکلٲوُن تُہۍ نہ کہِ أسۍ اَسہِ کِتھ 30 لچھ چھِ تیٚلہِ دِنۍ توپ تقصیٖر توپ تقصیٖر تِمن کیاہ گوٚو یہِ چھا مۄکلاوُن آسان سہل کتھا مےٚ نے چھُنہٕ باسان تِم ونان یہِ تُہۍ بِہِو ییٚتھی بہٕ یِم پانے پرٛژھِتھ تِمن کیاہ دٔلیٖل چھِ مےٚ چھِ باسان تِمن چھِ کاڈ ڈٔلمٕتۍ بوٗزوا بیٚیہِ ما چھُکھ کیٚنٛہہ وَنُن پتہٕ گژھِ مےٚ تتٮ۪ن گالہِ زیو پتہٕ سمیم نہٕ کتھٕے بیٚیہِ کٔرزِ تِمن یہِ اکھ کتھ کلیر دٔپزیکھ ییٚمِس مۄکلاوُن چھُ آسان سُے چھُ دِوان پینلٹی نہ کہِ یُس مۄکلاوُن چھُ تٔمِس چھِ دِنۍ پینلٹی تِمن چھُ تورے دِنۍ رۄپیس 30 لچھ بوٗزتھا تِمن چھُ مۄکلاوُن میون نیٚچوٗ نہ کہِ چھُ میٲنِس نیٚچوِس زنان مۄکلاوٕنۍ تِمن تٔرزِ یہِ پوٗرٕ کاڑٮ۪ن منٛز تِمن چھے کیاہ تھانۍ غلط فہمی بوٗزتھا پتہٕ ؤنزیکھ دٔپزیکھ وۄنۍ اگر تۄہہِ مۄکلاوُن چھُو تیٚلہِ گوٚو کرُن اتھ جل جل أسۍ ما روزو أتھۍ سۭتۍ اسہِ چھا أتھۍ سۭتۍ روزُن بہٕ کرٕ تیٚلہِ نیٚچوِس بدل زنان پانے مےٚ گٔے وۄنۍ چانہِ تہِ تسلیہ تِمن آیہِ شامت یا روزن آز تتہِ تِم نتہٕ روزٕ بہٕ بِہِو تۄہہِ خۄدایس سوال بہٕ نیرو نٔے وُچھ مےٚ کوٚروُ دم پانہٕ کیاہ چھکھ تازٕ ہوا چٮ۪وان فرٛٮ۪ش کیاہ چھکھ گٔمٕژ یہِ وَن تہٕ مےٚ یہِ کَتہِ چھُے خانٛدار مےٚ ٲس کامہِ رَژھا تٔمِس نِش نو ژےٚ کیاہ چھُے تٔمِس کَرُن مےٚ وَن ژےٚ کیاہ چھُے کَرُن اگر ژٕ ہُمو چھُکھ یور سوٗزمُت اَسہِ چھَنہٕ تیٚلہِ کانٛہہ کَتھ ژےٚ سۭتۍ کَرُن بوٗزتھا تیٚلہِ نیرِ پٔتی پٔتی یَپٲری واپَس تۄہہِ تَمہِ وِزِ ؤنۍ زِ ہا یور مہٕ یہِ ییٚمِس تَلہٕ پٮ۪ٹھ رٔٹۍ رٔٹۍ مےٚ بوٗٹھ ژوٚٹوٕ سانہِ کورِ کر تہٕ کُنہِ جایہِ اَسہِ ژھٹتَن گرٕ تَمہِ وِزِ ؤنۍ زِ ہا یور مہٕ یہِ بکواس چھکھ کران مےٚ وَن سیوٚد خانٛدار کَتہِ چھی بوٗزتھا بہٕ غلط نہٕ تہٕ مےٚ چھی جہل واریاہ تۄہہِ کرنٲوٕ مےٚ بےعزتی مےٚ چھَنہٕ یِژھ بےعزتی زانٛہہ گٔمٕژ کُنہِ جایہِ دوٚپُے نہ اَسہِ چھَنہٕ تَتھ بارَس منٛز کانٛہہ کَتھ کَرٕنۍ اَسہِ مۄکلو سُہ رِشتہٕ اَسہِ چھَنہٕ تِمن سۭتۍ کٕہٕنۍ تہِ بَرامٔدی بوٗزتھا نیر وۄنۍ ژٕ ییٚتی پٮ۪ٹھ واپَس چٲنۍ چھَنہٕ وۄنۍ کٕہٕنۍ تہِ کٲم بوٗزتھا اَسہِ چھَنہٕ ژےٚ سۭتۍ کَرٕنۍ کانٛہہ تہِ کَتھ تیٚلہِ آسی ژےٚ اَسہِ فون کوٚرمُت اَتے روزِ یوکُن ییٚتٮ۪ن میٲنِس عزتَس پٮ۪ٹھ واتہِ کَتھ بہٕ نے چھُس نہٕ تَتٮ۪ن پَنُن بوزان اَدٕ کَتہِ بوزٕ بہٕ چون أسۍ دَپہا ییٚتٮ۪ن
مےٚ اوس نہٕ پتہ تِمن گژھِ یوٗتاہ جلدی پننہِ غلطی ہُنٛد احساس. اسہِ کیاہ کوٚر یِمن سۭتۍ؟ تِم سوزنے ژیتھِ چک تہٕ کھُلان نامہٕ. بہٕ چھُس واریاہ خۄش یہِ وٕچھِتھ. ہہ ژٕ روزِ یِمنٕے خیالن. ژےٚ واتی چک تہٕ کھُلان نام گرٕ. بوٗزتھا یوکُن بوز کتھ، بہٕ سوٗزتھٕے وٕنکیٚس تِمو، نہ کہِ بہٕ آوُس پننہِ طرفہٕ یا چانہِ طرفہٕ. اوٚتَن تانۍ اوسُس بہٕ تِمن گژھان چانہِ طرفہٕ، بہٕ اوسُس تِمن ڈوٗن چھانان کلس پٮ۪ٹھ. مگر وٕنکیٚس چھُس بہٕ خۄداے سٕنٛدِ طرفہٕ کتھ کران. مےٚ وَن تہٕ ژٕ، أمۍ کُس کار کَریو تَتہِ ییٚتھۍ رٮ۪تَس منٛز؟ أمۍ ژوٚٹ تَتہِ الگ الگ سورُے. اَہن بہ الگ تہِ چھُ آسان نیرنٕے، مگر یوٗت جلدی گٔے ترٛٹھٕے. بٔے شرمنٛدٕ گوٚوُس، خجل گوٚوُس تَتہِ. بیٚیہِ کَتھ چھُو تۄہہِ حِصہٕ ژھورمُت؟ تۄہہِ کیٛاہ اوسوٕ یِہِنٛدِس حِصس کَرُن؟ سانہِ پوٚت سُہ یور، ژٕ کٕنکھ ییٚتہِ. بیٚیہِ وَن تہٕ مےٚ، تِمن پٮ۪ٹھ کُس خطر چھُ کھسان؟ تِمو کۄس ژوٗر چھِ کٔرمٕژ؟ ژےٚ چھی تِمن پینلٹی لگٲمٕتۍ 30 لَچھ رۄپیہِ. ژٕ کُس جج اوسُکھ یہِ ژےٚ نِش آیو کیس؟ بوٗزتھا، ژےٚ وٕچھتھا گۄڈٕ سچٲیی کیاہ چھِ؟ یہِ چھی گژھان غلط. غلطس چھُکھ سپوٹ کران، زنان کتھ چھُکھ بوزان؟ ہے سُہ ہسا چھِ میٲنۍ کوٗر، یہِ مےٚ خۄش گژھِ تہِ وَنہٕ بہٕ، نِمہٕ تُہُنٛد فٲصلہٕ پانے. تُہۍ کٕم چھُو باقٕے؟ چٲنۍ کوٗر کِتھ کٔنۍ چھِ؟ ژےٚ ما گوٚو یہِ مٔشِد؟ تَمہِ برونٛٹھ چھِ سۄ وٕنکیٚس وۄنۍ کٲنٛسہِ ہِنٛز زنان. ژےٚ کِتھ کٔنۍ کوٚرُتھ تِہنٛزِ زندگی ہُنٛد فٲصلہٕ پانے؟ یہِ چھُ سٮ۪ٹھاہ غلط، بہٕ چھُس اتھ خٕلاف. بوز وۄنۍ تِمو کیاہ ووٚنُے. ہے بہٕ نسا بوزے نہٕ کینٛہہ، تِمو کیاہ ووٚنُے؟ مےٚ نسا چھُنہٕ تِہُنٛد بوزُن. تِم کٕم چھِ ییٖتیٛاہ؟ کیازِ بوٗزِو نہٕ تُہۍ کَتھ؟ تۄہہِ چھُو زیادٕ ییٚتہِ موتہٕ لوٚگمُت، پھٹناوے لَٹہِ سۭتۍ وُنۍ ڈوٚمب. بوٗزتھا، بوز یوکُن تِمو کیاہ ووٚنُے. یوکُن ہسا، ژےٚ کیاہ تھووُتھ زنان کَتھن کَن؟ ژٕ وَن تہٕ مےٚ، اگر تِم یور ٲے، ژےٚ پَزٕ نہٕ ییٚتہِ یِتھ یِتھٕے کٔنۍ ییٚتہِ بے عزت کَرٕنۍ. ژےٚ کوٚرتھن تُہُنٛد ہیٚر بب تہِ بے عزت، تُہنٛز ہش تہِ بے عزت، زامتُر تہِ بے عزت. وۄنۍ زامتُر اوس بِچور پامن خٲطرے، تٔمِس ٲس ہِشی کَتھا، سُہ کَرِ ہا بِچور برداشت. مگر تِمن دیُتوٕ نہٕ تۄہہِ ییٚتہِ عزت. بیٚیہِ کیٛاہ چھُکھ ووٚنمُت؟ ہے 30 لَچھ 30 لَچھ. تِم چھِ وَنان، دَپان حظ زِ یِم چھِ رۄپیَن پَتہٕ، یِمن چھَنہٕ کورِ ہُنٛد گَرٕ بَساوُن کِہیٖنۍ. ژےٚ کٔم وَنیو نہٕ یہِ فٲصلہٕ کَرُن؟ ییٚلہِ ژےٚ باسے یہِ کورِ سۭتۍ چھِ کینٛہہ نا اِنصٲفی گٔمٕژ، ژٕ کٔرزِ ہا مےٚ فون، بہٕ أنٛزراوہا پانے. ژےٚ کٔم وَنیو یَتھ مَسلَس منٛز وۄتھُن؟ بیٚیہِ چھُو وۄنۍ سورُے کیس کھسان تۄہی. تِمو کٔر نہٕ کَتھ کینٛہہ، اَسہِ چھُ پَنُن نیٚچوٗ مۄکلاوُن. تۄہہِ چھو کَتھ کٔرمٕژ، اَسہِ چھِ پَنٕنۍ کوٗر مۄکلاوٕنۍ. اس لیے چھُ یہِ اصوٗل، یُس ییٚمِس مۄکلایہِ کیس چھُ کھسان تِمنٕے. گوٚو اگر ژےٚ چھے کوٗر مۄکلاوٕنۍ، پینلٹی چھے ژے دِنۍ تُہنٛدِس نیٚچوِس کُن. اگر تُہُنٛد نیٚچوٗ مۄکلایہِ ہا چانہِ کورِ، تِمن ٲس دِنۍ پینلٹی تۄہہِ کھن. بوٗزتھا، نہ کہِ چھِ وۄنۍ تِمن دِنۍ. یہِ تھٲیزِ لگٲے پینلٹی دَجہِ گٔنڈِتھ، کھُلن آم سوٗزِ کورٹ کہِ طرفہٕ تِمن گرٕ، تِم سوزنو تورٕ ساین کٔرِتھ. بوٗزتھا، بے خۄدایس حوالہٕ. ہا یہِ چھا کتھ؟ مےٚ نے اوس امِچ پیی. کیاہ گوٚوُس؟